گٔنٛزرٲوتھٕے۔ تیٚلہِ دِیی خۄدا ہیٚرِ تہِ گٔنٛزرٲوتھٕے۔ یہِ تہِ چھُ کھیٚشہِ چھکان اِنسان۔ کَمہِ ساتہٕ؟ یہِ حظ وٕچھزیو کٲشِرۍ کَمہِ ساتہٕ کھیٚشہِ چھکان۔ ژاو نا اندر کانٛہہ بے حیٲیی ہٕنٛدِس عالمس منٛز، یہِ چھُ نژان آسان۔ رسول رحمتو فرمو، لعنت پیٚیِن تِمن مردن یِمو زنٮ۪ن ہُنٛد لباس لوگ۔ اور لعنت پیٚیِن تِمن زنٮ۪ن۔ یہِ چھُنہٕ میٲنۍ زبان کینٛہہ، یہِ چھُ لعنت کران دہانِ نبوت حضرت محمد عربی صلی اللہ علیہ وآلہ وسلم۔ تِمن، لعن اللہ المتشبہین بالنساء، اللہ تعالیٰ کٔرِن تِمن مردن پٮ۪ٹھ لعنت یِمو زنٮ۪ن ہُنٛد لباس اختیار کوٚر۔ جامہٕ لٲگِتھ، استغفر اللہ۔ پتہٕ چھُ خاندار یِوان، یہِ کیٛاہ آسان چھکان؟ ہو، بٕے چھُسا وَنان کِنہٕ گژھان تہِ چھُ یی؟ استغفر اللہ۔ پٔرۍزیو کِتابن منٛز یہِ کوٗتاہ غلط اُجرت چھُ۔ یہ پڑھ لینا آپ۔ سٹڈی چھُو تُہۍ میٲنۍ نوجوان کرٲنی، وٕنکیٚس چھُ سہل۔ کوٚر ریسرچ، وہاں یہی نکلے گا آپ کو، صاف نکلے گا۔ رۄبن دوٚپ، ییٚلہِ دولت ہوکُن گٔے، بہٕ دِمس نہٕ یوکُن یِنہٕ کینٛہہ۔ قارونس ییٚلہِ خۄدایہِ سٕنٛدِ وتہِ منٛز خرٕچ کرنس وۄنٛدٕ آو کینٛہہ، أمِس کٔر شیطانن دِلس پٮ۪ٹھ محنت۔ بخیلس چھُ شیطان سُنٛد تسلط آسان، کنجوسس چھُ شیطان سُنٛد تسلط آسان۔ أمِس چھُ مستقل آسان یڈ یا مےٚ گژھِ بیٛاکھٕے کھیٛاناوُن، مےٚ گژھِ نہٕ پیوٚن کھیٛاناوُن کینٛہہ۔ مستقل آسان أتھی فکرِ منٛز، کپٲرۍ مِلہِ کینٛہہ بہٕ دورٕ ہاو، کپٲرۍ مِلہِ کینٛہہ بہٕ دورٕ ہاو۔ یہِ چھُ تَمے ساتہٕ زِندٕ گژھان ییٚلہِ قارونن کینٛہہ خرٕچ کوٚر نہٕ۔ بول بالا، یِہُنٛد چھُ گر گر، سُہ میون رہبر، سُہ میون رہبر۔ مےٚ ما چھِ تٔمۍ سٕنٛز مایہِ مشٲنی، کرس فدا بٕے پنٕنۍ جوٲنی۔ مےٚ ما چھِ تٔمۍ سٕنٛز مایہِ مشٲنی، کرس فدا بہٕ پنٕنۍ جوٲنی۔ رویہِ نازس وندس پنُن سر، سُہ میون رہبر، سُہ میون رہبر۔ بہٕ یُد گژھٕ ہا تتھ شہرس، وُنہِ بہٕ دِمہٕ ہا دِل قرارس۔ بہٕ یُد گژھٕ ہا تتھ شہرس، وُنہِ بہٕ دِمہٕ ہا دِل قرارس۔ یِوان یَس چھُے مُشکہِ اَدفر، سُہ میون دِلبر، سُہ میون رہبر۔ یِوان ییٚمِس چھُے مُشکہِ اَدفر، سُہ میون رہبر، سُہ میون رہبر۔ معزز مکرم، ذی عزت، ذی وقار بزرگان محترم، برادران عزیز، ملت اسلامیہ کے غیور نوجوانوں، ذی وقار مہمانان کرام، السلام علیکم ورحمۃ اللہ تعالی وبرکاتہ۔ اللہ تعالیٰ سٕنٛدیو لاتعداد بے شمار تعریفات و تحمیدات و تقدیسات و تہلیلات و پتہٕ ٲسِن درود و سلام ان گنت تہٕ بے شمار کائنات کِس رہبر کامل حضرت رسول محترم آقائے نامدار جناب محمد الرسول اللہ صلی اللہ تعالیٰ علیہ وآلہ وسلمن ہٕنٛدِ ذات اقدسس۔ میانیو بزرگو تہٕ نوجوانو، اکھ لۄکُٹ مۄکُٹ حدیث مبارک یُس پننہِ دہانہِ مبارکہٕ ارشاد فرمو جناب محمد الرسول اللہ صلی اللہ تعالیٰ علیہ وآلہ وسلمو، یُس حدیث مبارک کینٛژن جزئیاتن پٮ۪ٹھ مشتمل ٲسِتھ سانہِ زندگی ہٕنٛدِ کامیٲبی تہٕ کامرٲنی ہُنٛد فٲصلہٕ فرماوان چھُ۔ حدیث مبارک چھُ طبرانی شریفس منٛز امام طبرانی رحمۃ اللہ تعالیٰ علیہ بروایت ابو ہریرہ رضی اللہ تعالیٰ عنہ نقل کوٚرمُت، یتھ منٛز کینٛژن چیٖزن ہٕنٛز نصیحت کٔر کائناتٕکۍ واعظ اعظم، رہبر اعظم، دلبر اعظم جناب محمد عربی صلی اللہ تعالیٰ علیہ وآلہ وسلمو پننہِ شاگرد رشید صفہٕ کِس امیرس حضرت ابو ہریرہ رضی اللہ تعالیٰ عنہ۔ نصیحت چھُ بظٲہِر أکِس صحابہٕ صٲبس، لیکن سبق چھُ تا روزِ قیامت یِنہٕ والٮ۪ن نوجوانن، بزرگن، ماجن، بیٚنٮ۪ن تہٕ کورٮ۪ن۔ حدیث پاکس منٛز چھُ شےٚ جزئیات بیان آمٕتۍ کرنہٕ، یِمو منٛز ترٛےٚ سپدے، ژوٗرمِس گٔے متعدد کینٛہہ جمعۃ المبارک از تُہنٛدِس خدمتس منٛز گوش گزار کران۔ بڑٕ پننہِ کم علمی مطٲبق طالب علمانہ حیثیت سمجھو کہ انسان سٕنٛدِس نفسس منٛز گژھِ نہٕ کُنہِ قٕسمٕچ کانٛہہ تِژھ بٮ۪مٲرۍ لگٕنۍ کینٛہہ کہ نفس پکہِ برونٛہہ، شریعت پکہِ پتھ۔ اور نفسٕچ بٮ۪مٲرۍ آیہِ اتھ حدیث مبارکس منٛز بیان کرنہٕ کہ ییٚلہِ انسانس دُنیاہُک محبت چھُ نفسہٕ موٗجوٗب غٲلب سپدان، ییٚلہِ انسانس نفس چھُ پننہِ بٮ۪مارِ نٮ۪بر تراوان۔ رسول رحمت صلی اللہ علیہ وسلمو فرمو، یِم ترٛےٚ چیٖز میٲنِس اُمتس ہلاک کرن، چاہے سُہ پتہٕ امیر آسیا، غریب آسیا، حاکم آسیا، محکوم آسیا، غلام آسیا، آقا آسیا، غرض تہِ یتھ تہِ صنفس سۭتۍ سُہ تعلق تھاوان آسہِ، تِمن خٲطرٕ چھُ ہلاکت ؤنمٕژ۔ رسول پاک صلی اللہ علیہ وسلم، اسہِ نوجوانن ہُنٛد یقین کٲمل گژھِ آسُن۔ اسہِ نوجوانن گژھِ پننہِ کھۄتہٕ زیادٕ یقین آسُن تتھ کلامس پٮ۪ٹھ، یُس کلام پننہِ دہانہِ مبارکہٕ اُمتس ارشاد فرمٲیِتھ گٔے جناب رسول تاجدار صلی اللہ تعالیٰ علیہ وآلہ وسلم۔ حضورو فرمو، ییٚمہِ سۭتۍ میٛٲنۍ اُمت ہلاکت مُلۍ ہیٚیہِ، ییٚمہِ سۭتۍ میٛٲنۍ اُمت ہلاکتٕچ شکار گژھِ، سُہ چھُ گۄڈٕنیُک چیٖز، اِنسان گژھِ نہٕ نفسس پتہٕ پتہٕ پکُن کینٛہہ، بلکہِ نفس گژھِ شریعتس پتہٕ پکناوُن۔ اتھ گٔیے تھوڑا بہت تشریح، لیکن أزیُک چیٖز سمجھاو بہٕ۔ دوٚیِم چیٖز کوٚر بیان جناب محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم۔ یہِ چھُ سُہ بٮ۪مٲرۍ، اللہ تعالیٰ بچٲیِن، یتھ أسۍ کٲشرِس منٛز ونان چھِ کنجوسی اور عربیس منٛز ونان چھِس بخل۔ عربیس منٛز ونان چھُس، یہِ چھِ دُنیہٕچ محبتٕچ بٮ۪مٲرۍ، یہِ چھِ نفسٕچ بٮ۪مٲرۍ، یہِ چھِ روحٲنی بٮ۪مٲرۍ۔ کائناتس منٛز اتھ بٮ۪مارِ علاج کرنہِ آے جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ ارشاد نبوت گۄڈٕنیُک درٛاو، رسول رحمت صلی اللہ علیہ وسلمو فرمو ترمذی ثانی منٛز عجیب روایت، السخی قریب من اللہ، قریب من الناس، قریب من الجنہ، بعید من النار۔ او میانیو امتیو، بخیلس اپوزٹ چھُ سخی۔ یُس یہِ سخی انسان چھُ آسان، حاتم طائیِن پٲٹھۍ اتھٕ یلہٕ چھُ آسان۔ رسول رحمتن سورہ بنی اسرائیلس منٛز اعلان، نبی مخاطب بنٲیِتھ، ٹاٹھہِ نبی یُتُے ژےٚ چھی۔ رسول رحمتن ٲس نہٕ دولت کینٛہہ، محمد رسول اللہ صلی اللہ علیہ وسلمن ٲسۍ نہٕ بنگلہٕ کینٛہہ، محمد عربی صلی اللہ علیہ وسلمن ٲس نہٕ ہٹو بچو سکوٹی کینٛہہ، رسول تاجدار صلی اللہ علیہ وسلم ٲسۍ نہٕ لینڈ لارڈ کینٛہہ، محمد عربی صلی اللہ علیہ وسلمن ٲسۍ نہٕ بیلنس سۭتۍ اکاؤنٹ بٔرِتھ کینٛہہ، لیکن توتہِ رسول کریمن ارشاد رب کائنات سٕنٛدِ طرفہٕ حکم کیٛاہ چھُ عجیب؟ ولا تجعل يدك مغلولة إلى عنقك ولا تبسطها كل البسط فتقعد ملوما محسورا۔ عجیب چھِ أمۍ قرآن پاکٕکۍ حکم، کِتھ کٔنۍ چھُ پننٮ۪ن بندن امہِ رحمتٕکہِ پیغام سۭتۍ بندٕ سٕنٛدٮ۪ن روحٲنی امراضن علاج کران ذات ذوالجلال حضرت اللہ۔ یا رسول اللہ صلی اللہ علیہ وسلم، ییٚلہِ حض تۄہہِ دولت یی، پتہٕ نہ حض تھٲیزیو نہٕ پنٕنۍ دستِ مبارک پننہِ گردنہِ مبارکہٕ سۭتۍ گٔنڈِتھ کینٛہہ۔ یِہوٚے گٔے کنجوسی۔ رسول رحمت کتہِ تھایہِ؟ یہِ چھُ سُہ صاحبِ عزم و استقلال پیغمبر، یہِ چھُ سُہ رہبر اعظم کائناتُک، ییٚمۍ کائناتس ہوو، ییٚمۍ أکسٕے نفرس 300 اوٗنٹ ہدیہ دِتۍ، ییٚمِس پانہٕ لوٚگ فاقہٕ، ییٚمِس صحابہ صٲبن ہٕنٛز تربیت، ییٚلہِ صحابن تربیت کٔرٕن، تِمن آیہِ سُہ سخاوت، رۄب کران بیان، وَيُؤْثِرُونَ عَلَىٰ أَنفُسِهِمْ وَلَوْ كَانَ بِهِمْ خَصَاصَةٌ۔ یِم ٲسۍ پننِس پانس فاقہٕ دِوان، لیکن نبی صٲبنِس مہمانس ٲسۍ نہٕ فاقہٕ کھیاناوان کینٛہہ۔ محمد عربی صلی اللہ علیہ وسلمن ہٕنٛدِ سخاوتٕچ زندہ جاوید مثال چھُ، رسول رحمتن ییٚلہِ برونٛہہ کنہِ یی ہے کانٛہہ، پتہٕ آسہِ ہے یہِ فاقہٕ، پتہٕ آسہِ ہے محمد عربی صلی اللہ علیہ وسلم پانہٕ کینٛژن دۄہن ہُنٛد فاقے، رسول رحمت ٲسۍ أمِس مہمانس کھیاناوان، محمد عربی ٲسۍ أمِس سٲیلس کھیاناوان، محمد عربی صلی اللہ علیہ وسلم ٲسۍ یتیٖمس کھیاناوان، پانہٕ ٲسۍ فاقہٕ دِوان، بۄچھِ ہتٮ۪ن کھیاوان تہٕ چاوان، پانہٕ روزان رازٕدار، فاقگی ہُنٛد شکنہٕ باوان، رحمت للعالمین۔ گویا یتھ حدیث پاکس منٛز یُس دوٚیِم چیٖز وننہٕ آو، میانہِ اُمتیو، یِنہٕ یہِ بٮ۪مٲرۍ دِلس منٛز سیٚدیو، امہِ سۭتۍ گژھیو تُہنٛدِ ہلاکتُک ساز و سامان کرِ ذاتِ پاکہِ حضرتِ اللہ جل شانہ۔ یتھ کائناتس ییٚمہِ ساتہٕ نظر دِوان چھُ، عجیب حال چھُ۔ یوٚتانۍ انسان غربت کِس عالمس منٛز گژھان چھُ، توٚتانۍ چھُ انسان بٔڑۍ بٔڑۍ دعویٰ آسان کران، کاش بہٕ مالدار بنُن، کاش مےٚ خۄدا بختس یٲری کرُن، کاش بہٕ مُلٲزِم بنُن، کاش بہٕ صاحبِ ثروت بنُن۔ نوجوانو، ارشاد فرمو رسول کائنات صلی اللہ علیہ وسلم، بخیلس چھُ سٲلمو کھۄتہٕ لۄکُٹ سزا۔ البخیل بعید من الناس، بعید من اللہ، بعید من الجنہ، قریب من النار۔ یُس یہِ بخیل چھُ آسان، یُس یہِ کنجوس چھُ آسان، گۄڈٕنیُک وعدٕ چھُ أمِس، رۄبن فرمو، اللہ تعالیٰ بنایہِ نہٕ أمِس لوٗکن ہٕنٛدٮ۪ن نظرن منٛز زٕہٕنۍ تہِ محبوب۔ اور دوٚیِم رسول کریم فرماوان، یہِ انسان یُس یہِ کنجوس آسہِ، قارون سٕنٛدۍ پٲٹھۍ اتھس عٲرق یِیَس رۄپے کڑنہٕ سۭتۍ تہِ۔ ارشاد فرمو رسول تاجدارو صلی اللہ علیہ وسلم، قیامت گژھِ قٲیِم، یہِ نفر بنہِ نہٕ خداے سُنٛد قریب کینٛہہ۔ اور ترٛیٚیِم فرمو رسول کائنات صلی اللہ علیہ وسلم، قیامت گژھِ قٲیِم، لیکن جنتس قریب ہیٚکہِ نہٕ یہِ نفر وٲتِتھ کینٛہہ۔ پتہٕ فرمو رسول اللہ صلی اللہ علیہ وسلم، بخیل چھُ أکسٕے چیٖزس قریب، سُہ فرمووُکھ، أمِس چھُ نارِ جہنم انتظارس منٛز آسان۔ أمِس چھُ نارِ جہنم کیٛاہ آسان؟ انتظارس منٛز۔ امام طبرانی رحمت اللہ علیہ چھُ روایت کران بیان، صلاح اول هذه الامة بالیقین والزہد وہلاکها بالبخل والامل۔ ارشاد فرمو جناب محمد رسول اللہ صلی اللہ علیہ وسلم، او میانیو امتیو، یتھ امتس چھُ گۄڈٕنیتھ اصلاح گٔمٕژ یقین سۭتۍ تہٕ بیٚیہِ تقویٰ سۭتۍ۔ ییٚمہِ ساتہٕ ییٚمہِ امتُک یقین باقٕے اوس، میانیو ٹاٹھیو، اکھ نفر کیازِ چھُنہٕ پنٕنۍ کنجوسی تراوان؟ اکھ نفر کیازِ چھُنہٕ پنُن مال دِوان؟ در دربارِ حضرت اللہ جل شانہ، ییٚمہِ ساتہٕ تہِ رۄبِ کائنات مومنان صفت چھُ گٔنٛزراوان، رۄبِ کائناتن ییٚمہِ ساتہٕ سورہ بقرٕچ ابتدٲیی آیت نٲزِل کرِ، پتہٕ فرمو رۄبِ کائناتن قرآن پاک کمن خٲطرٕ چھُ ہدایت؟ رۄبن ووٚن ہدی للمتقین۔ ییٚلہِ بہٕ رۄبِ کائناتس سوال کران، میانہِ پروردگارا، مےٚ ون تہٕ متقی کم گٔے؟ رۄب کران پانے تشریح، الذین یؤمنون بالغیب ویقیمون الصلاۃ ومما رزقناہم ینفقون، ومما رزقناہم ینفقون۔ یِم گٔے میٲنۍ متقی بندٕ تِم، یِمو غٲبس پٮ۪ٹھ ایمان اوٚن، ویقیمون الصلاۃ، یِمو نماز قٲیِم کٔر، ومما رزقناہم ینفقون، بیٚیہِ یُس اَسہِ تِمن دولت عطا کٔر، بیٚیہِ یُس اَسہِ تِمن مال عطا کوٚر، تَمہِ منٛز چھِ تِم خرٕچ کرن وٲلۍ آسان۔ او میانیو نوجوانو، قرآن چھُ وِٹنس، قرآن چھُ گواہ۔ کائناتس منٛز چھُ وُنیُک تام سٲلمو کھۄتہٕ بوٚڑ مالدار گُزریومُت۔ قرآن کہِ گوٲہی اعتبار قارون۔ رۄب دپان، ان قارون کان من قوم موسیٰ فبغیٰ علیہم وآتیناہ من الکنوز ما ان مفاتحہ لتنوء بالعصبۃ اولی القوۃ۔ رۄب نہٕ خزانہٕ کران بیان کینٛہہ۔ رۄب دپان، ؤلِو بہٕ ونو تٔمۍ سٕنٛدٮ۪ن خزانن ہٕنٛز کُنٛزٕ کۭژاہ آسہٕ تہٕ خزانہٕ کۭتیاہ آسان۔ رۄبِ کائنات ونان، بٔڑ بارٕ طاقتور جماعت ٲس نہٕ تٔمۍ سٕنٛدٮ۪ن خزانن ہٕنٛز کُنٛزٕ ہٮ۪کان کینٛہہ۔ لیکن ییٚلہِ رۄبِ کائناتن ووٚننس، اے قارون، احسن کما احسن اللہ الیک، ژٕ کر تِتھے کٔنۍ لوٗکن سۭتۍ احسان، یِتھ کٔنۍ احسان کوٚر ژےٚ پٮ۪ٹھ ذاتِ ذوالجلالِ حضرتِ۔ یہِ اوس معموٗلی کتھ، حالانکہ رۄبن موٚنگنس 2.5%۔ اگر أمِس 2.5 کرور رۄپیہِ آسہٕ ہن، اگر أمِس 1,00,000 رۄپیہِ آسہِ ہے، 500 رۄپیہِ اوس رۄب منٛگان۔ اگر أمِس 100 رۄپیہِ آسہِ ہے، 2.5 رۄپیہِ اوس رۄب منٛگان۔ اگر أمِس 25 کرور آسہٕ ہن، تُہۍ وٕچھِو تَمے اعتبار 2.5% کوتاہ اوس۔ تیوٗت اوسُس نہٕ، پروردگار اوس نہٕ سٲلِم کینٛہہ منٛگان کینٛہہ۔ رۄبن دوٚپ نہٕ یہِ کینٛہہ، نٮ۪صفہٕ دولت دِیِو پروردگارس اور نٮ۪صفہٕ دِیِو کوکُن۔ اللہ اکبر۔ خداین موٚنگ 2.5%۔ اللہ پاکن کوتاہ موٚنگنس؟ 2.5%۔ یہِ لوٚگ بٔڑِتھ تہٕ بوٗلِتھ وننہٕ، ہے، یہِ ظُلُم چھا مے سۭتۍ؟ یہِ لوٚگ بٔڑِتھ تہٕ بوٗلِتھ وَننہِ، ظُلُم چھا مے سۭتۍ؟ پروردگارن چھُ یہِ ٹیکس تھوٚومُت، رۄبن چھُ یہِ نعوذ باللہ ظُلُم تھوٚومُت۔ موسیٰ علیہ السلامن سمجھو، پِتٕر بوے اوسُس، کانٛہہ معموٗلی انسان اوس نہٕ کینٛہہ، بلکہِ توراتُک حٲفظ اوس، توراتُک حٲفظ اوس۔ زُو ؤنِو محمد رسول اللہ۔ بہٕ وَنہٕ زُو تَتھ جسمِ نازس، تَتھ فقیٖری ہٕنٛز زندگی۔ سلام اس پر کہ جس نے بادشاہی میں فقیری کی۔ سلام اس پر کہ جس نے بے کسوں کی دستگیری کی۔ یوٗتاہ نبی، ییٚمِس خٲطرٕ کائنات بناونہٕ آے، یِمن خٲطرٕ پروردگارن دُنیاہس رزق دیُت، یِمن خٲطرٕ پروردگارن کائناتٕچ خوٗبصوٗرتی سمجھو، یِہنٛدِ خٲطرٕ پروردگارن کائناتس خٲطرٕ رزقٕکۍ فٲصلہٕ کٔرۍ۔ لیکن پنٕنۍ زندگی کیٛاہ ٲس رسول رحمتس؟ ٹاٹھہِ خۄدایہِ، مےٚ گژھِ اکہِ دۄہ فاقہٕ لگُن، بیٚکہِ دۄہ گژھٕ بہٕ کھیوٚن۔ پتہٕ کوٚت اوس اکے دۄہ فاقہٕ لگان؟ حضرت عائشہ صدیقہ بیان کران، میون رحمتُک پیغمبر، میون رحمتُک نبی اوس نہٕ کُنہِ ساتہٕ دۄن رٮ۪تن کِہیٖنۍ کھٮ۪وان۔ صحابو ییٚلہِ یہِ حال وُچھ، دوٚپُکھ، أسۍ کھٮ۪مو نہٕ زٕہٕنۍ، أسۍ تھاوو روزدٔری۔ اَڑیو دوٚپ، أسۍ کرو نہٕ نِکہٕے، اَڑیو دوٚپ، أسۍ شۄنٛگوٕے نہٕ۔ رسول رحمتو کوٚر منع، ایکم مثلی، تۄہہِ منٛز کُس چھُ مےٚ ہیوٗ؟ تم یہ قسمیں کھا کر نہ بیٹھو۔ یہِ چھُ رسول رحمتن ہٕنٛز وٲنِج، یہِ چھُ عزم و استقلال، یہِ چھُ رسول رحمتن ہٕنٛز ہمت۔ تم میں سے کوئی مجھ جیسا نہیں ہو سکتا ہے۔ رسول رحمتن ہیوٗ ہیٚکہِ نہٕ کانٛہہ یِتھٕے نہٕ ووٚتھٕے کانٛہہ۔ مضت الدهور وما أتينا بمثله ولقد أتى فعجزنا عن نظرائه۔ زمانے گزر گئے، زمانے گزر گئے، ان جیسا کوئی نہیں آیا۔ جب وہ دنیا میں آئے تو وہ سانچہ ہی توڑ ڈالا اللہ نے، جس سانچے میں میرے اللہ نے میرے نبی کو بنایا، میرے نبی کو بنایا۔ اگر بہٕ تۄہہِ سوال کرٕ نوجوانن، کون ویسی زندگی گزارنے کو پسند کرتا ہے تم میں سے؟ اَسہِ منٛز یژھیا کانٛہہ مےٚ گژھِ 10 دۄہن فاقہٕ لگُن؟ کوئی نہیں چاہے گا۔ اَسہِ منٛز یژھیا کانٛہہ مےٚ آسہِ عیال فاقہٕ؟ اَسہِ منٛز یژھیا کانٛہہ میون عیال آسہِ پلوو روٚستُے، میون عیال آسہِ ترٛٮ۪ن دۄہن کھٮ۪ن چٮ۪ن روٚستُے، اور میٲنۍ کوٗر آسہِ، تٔمِس آسن مُبارک اَتھن منٛز کھاپہٕ پیٚمژٕ، لیکن رسول رحمت دِیَس نہٕ توتہِ غلام کہِ فاطمہ، ژٕ پر تسبیح فاطمہ، میون عیال گژھِ نہٕ لوٗکن محتاج روزُن کینٛہہ۔ اللہ اکبر۔ قارونس تہِ کیٛاہ گوٚو؟ ییٚتہِ چھُنہ وٕنکیٚس کٲنٛسہِ دولت آسان، أمِس چھُ ہم ہستی یِوان، أمِس چھُ تتان چھُ بٔڑ دعویٰ آسان کران۔ ییٚلہِ أمِس کُن پکہِ، کاش بہٕ بنہٕ ہا مالدار، بہٕ بنہٕ ہا صاحب ثروت۔ اکھ نے زے ہے، اکھ نے مرِ ہے، اکھ نے زے ہے، اکھ نے مرِ ہے۔ چرخ گژھِ بند، کُس کیٛاہ کھیٚیہِ؟ اکھ نے کٕنہِ ہے، اکھ نے ہے ہے، اکھ نے ہے ہے۔ یہِ چھُ رۄبِ کائناتن نظام تھوٚومُت، کٲنٛسہِ چھُنہٕ پنُن۔ کسی کو کچھ اپنا نہیں، تو شاہوں کو گدا کر دے۔ تو شاہوں کو گدا کر دے، گدا کو پادشاہ کر دے۔ اشارہ تیرا کافی ہے بڑھانے اور گھٹانے میں، بڑھانے اور گھٹانے میں۔ قارون سُنٛد دعویٰ گژھِ نہٕ آسُن کینٛہہ، انما اوتیتہ علی علم عندی۔ بہٕ چھُس IAS، بہٕ چھُس KAS، بہٕ چھُس تجارتہٕ وول، بہٕ چھُس باغہٕ وول، بہٕ چھُس لینڈ لارڈ، بہٕ چھُس بیلنس وول، بہٕ چھُس پتہٕ بوٚڑ۔ یہِ غروٗر گژھِ نہٕ یُن۔ کۭتیاہ پتہٕ بٔڑۍ لارے پروردگارن زٔمیٖنس، زٔمیٖنس۔ زندگی منٛز ٲسۍزیو اَکہِ چیٖزُک خاص خیال تھاوان، اگر نہٕ غریٖبس دِنہٕ خٲطرٕ کِہیٖنۍ آسیوس، لیکن دِل ٲسۍزیوس نہٕ پھٕٹراوان کینٛہہ۔ اگر ایک غریب کی آہ لگ گئی، اگر کٲنٛسہِ مالدارس أکِس غریٖب سٕنٛز آہ لٔج، رب کعبہ کی قسم، زمین دیکھے گی، آسمان دیکھے گا، اس کی عبرت سے زمین اور آسمان بھی کانپے گا۔ اللہ۔ علامہ ابن القیم جوزی رحمۃ اللہ علیہ چھُ اَسہِ عجیٖب واقعہ لیوٗکھمُت۔ اَکہِ دۄہ ٲس بادشاہَس پنٕنۍ خاندارِنۍ برونٛہہ کنہِ۔ کیٛاہ ٲسٕس؟ بادشاہَس ٲس پنٕنۍ خاندارِنۍ برونٛہہ کنہِ۔ نیٚبٕرۍ کِنۍ گوٚو ٹھُکھ، خۄداے سٕنٛدۍ ناو دیٖتو کینٛژھا۔ نیٚبٕرۍ کِنۍ گوٚو ٹھُکھ، خۄداے سٕنٛدۍ نٲے دیٖتو کینٛژھا۔ بہرحال، خاندارنہِ دیُت أمۍ بادشاہن، دوٚپنس، "اَسہِ کیٛاہ پنُن چھا؟ گژھ دِژ گٔنٛزراونہٕ روٚستُے، کیٛاہ چھُن کاسے گدا چھُن پھٲلومُت، سوالُک اَتھٕ چھُن پھٲلومُت۔" اور اللہ چھُ وَنان، "وَأَمَّا السَّائِلَ فَلَا"، سٲیِلَس نہ حض ٲسۍزیو نہٕ یا رسول اللہ دَکہٕ دِوان کینٛہہ۔ یہِ آو قریب ووت، یُتھُے یہِ خاندارِنۍ یورٕ کینٛہہ ہدیہِ ہٮ۪تھ درٛاے أمِس سٲیِلَس، یُتھُے یہِ قریب وٲژ میانیو نوجوانو، ییٚلہِ یہِ اندر اژان پننِس خاندارس نِش، یہِ کرٛیکہٕ ناد کٔرِتھ ودان پننِس خاندارس، دوٚپنس، "کیٛاہ دلیٖل میانہِ رفیٖقے حیات؟" فرمونس، "از کھیٚیہِ نم زینن سٹرایِک، از گٔیم عقل حٲران۔" "کیٛاہ دلیٖل، کیٛاہ عقل گٔے حٲران؟" فرمونس، "یُس یہِ نیٚبرٕ کنہِ سٲیِل چھُ، یہِ اوس اکہِ وقتُک بادشاہ، وٕنکٮ۪ن مےٚ اوس أمۍ سٕے سۭتۍ خاندر کوٚرمُت۔ ییٚلہِ أمِس دولتٕے مۄکلایہِ، أمۍ دیُت مےٚ طلاق۔" أمۍ بادشاہن ووٚننس، دوٚپنس، "کیٛاہ دلیٖل، یہِ کیٛازِ بنیو فقیٖر؟" فرمونس، اکہِ دۄہ آو أمۍ سٕنٛدِس دروازس پٮ۪ٹھ سٲیِل اکھ، أمۍ کٔڑ تس سٲیِلس لتھ، أمۍ کٔر بے قدری تس سٲیِلس۔ تٔمۍ سٲیِلن کوٚرنس بد دعا، دوٚپنس، "سُہ رۄب چھُ سٮ۪ٹھاہ قدرت وول، خۄدا واتنٲوِنَے ژےٚ میانہِ جایہِ تہٕ مےٚ واتنٲوِن چانہِ جایہِ۔" کتہِ کوٚرنس دعا؟ استغفر اللہ۔ ییٚمۍ کانٛہہ ودنو، ییٚمۍ کانٛہہ یورے گژھِ معٲفی منٛگُن، "حضرت، مےٚ نہ حض وٕنکٮ۪س کِہیٖنۍ، بہٕ حض دِمے بیٚکہِ ساتہٕ۔ اگر حض خۄدایَن زندگی دِژ، بہٕ کرے عٲش کٔرِتھ ژےٚ مدد، لیکن چھُم نہٕ کِہیٖنۍ، چھُم نہٕ، لیکن ودناوُن نہٕ کانٛہہ۔" ییٚلہِ یہِ بادشاہ یہِ روٗداد بوزان، علامہ ابن القیم جوزی لیکھان، ییٚلہِ یہِ بادشاہ یہِ روٗداد بوزان، أمِس تہِ چشمو منٛز ٲسۍ جٲری گژھان۔ دوٚپنس، "اے میانہِ خاندارنی، یَس سٲیِلس تَمہِ ساتہٕ أمۍ بادشاہن لتھ لٲج، ییٚمۍ یہِ بد دعا کوٚر، سُہ بادشاہ بٔنِتھ چھُسے وٕنکٮ۪س بٕے چون خاندار۔" قارونس ووٚن رۄبن، "احسن کما احسن اللہ الیک۔" نوجوانو، کٲنٛسہِ چھِنہٕ صلٲحیت پنٕنۍ کینٛہہ۔ ییٚلہِ پننِس صلٲحیتس پٮ۪ٹھ غروٗر آسیو یِوان، تِمن نوجوانن نِش ٲسۍزیو گژھان، یِم اعلیٰ تعلیٖم پٔرِتھ تہِ ڈپریشنٕکۍ شکار چھُ، بٔڑۍ بٔڑۍ دوا کھٮ۪وان چھُ، دوا تہِ چھُکھ نہٕ افاقہٕ کران کینٛہہ۔ نوجوانو، ییٚلہِ پننِس صحتس پٮ۪ٹھ، مالدٲری پٮ۪ٹھ غروٗر آسیو یِوان، تِمن نِش ٲسۍزیو دوران، یِم شاہ بٔنِتھ گدا بنے، یِم وٕنکٮ۪س پننہِ علاج خٲطرٕ لوٗکن برونٛہہ کنہِ چِٹھِ ترٲیِتھ، "مولوی صٲب، مےٚ حض یوٗتاہ لگان علاجس، مےٚ خٲطرٕ کٔرِو علاج۔ بہٕ نہ حض اوسُس نہٕ بیٚچھُن لایق کینٛہہ، لیکن دٲدۍ کوٚرنس بیٚچھُن لایق۔ دٲدۍ کوٚرنس بیٚچھُن لایق۔" بہٕ چھُس وٕنکٮ۪س نوجوانن نصیحت کران، گوٚبرو، کُنہِ ساتہٕ ٲسۍزیو ییٚمہِ نیت تہِ دِوان، "خۄدایا، مےٚ پھسٲوۍزِ نہٕ اتھ مُصیبتس منٛز کینٛہہ۔" بہٕ گوس زٕے دۄہ برونٛہہ أکِس نوجوانس خبرِ۔ مےٚ دوٚپمَس، "بہٕ حض یِمَے خبرِ۔" ییٚلہِ قریٖب ووت، جسم پیوٚو مےٚ ہیٚرِتھ تَتھ جایہِ۔ کرٛٮ۪کہٕ ژَجہِ مےٚ نیٖرِتھ۔ مےٚ دوٚپ، "پروردگارا، ییٚمِس کیٛاہ گوٚمُت یہِ؟" کِہیٖنۍ اوسُس نہٕ بِچارَس، سُہ ریش تہِ سفید نوجوان، اَکُے سُہ لۄکُٹ معصوٗم بچہٕ اوسُس زامُت۔ بہٕ منٛگَس وٕنکٮ۪س تہِ پروردگارَس، پروردگارا، شفایہِ کامل کٔرۍزٮ۪س عطا، شفایہِ عاجل کٔرۍزٮ۪س عطا، شفایہِ دائم کٔرۍزٮ۪س عطا، شفایہِ مستمرہ کٔرۍزٮ۪س نصیب۔ کۭتیٛاہ بٮ۪مار چھِ یِمن دادٮ۪ن منٛز مبتلا، یِمن سرمایہِ تہِ مۄکلیو۔ کۭتیٛاہ تِم یِمن مٲلۍ تہِ گٔے، جٲنۍ تہِ گٔے۔ یِم مٲلۍ تہِ گٔے، جٲنۍ تہِ گٔے۔ کتھ پٮ۪ٹھ غروٗر، کتھ مالدٲری پٮ۪ٹھ نشہٕ، کتھ بُخلس پٮ۪ٹھ بہٕ پننہِ جایہِ طاقتُک اظہار کران۔ کچھ نہیں رہنے والا۔ اگر روزن واجیٚنۍ ذات چھُ، سُہ چھُ ذاتِ پاکِ حضرتِ اللہ جل شانہ۔ قارون دِیِو۔ دوٚپُن، بہٕ کیٛاہ دِمہٕ؟ یے ظُلُم چھُ مےٚ خٲطرٕ خۄدایَن کوٚرمُت۔ پتہٕ دِژٕن دولت۔ یاد تھٲیزیو، ییٚلہِ نہٕ دولت خۄداے سٕنٛدٮ۪ن وتن لگہِ کینٛہہ، ییٚلہِ بُخل چھُنہ یِوان، ییٚلہِ یہِ بٮ۪مٲرۍ دِلس اژان چھُ، رۄبن کیازِ دوٚپ رسوٗلِ رحمتن ہٕنٛدِ ذٔریعہٕ یہِ کرِ ہلاک؟ وجہ چھُ امہِ موٗجوٗب، یہِ چھُنہٕ پتہٕ صحیح وتن لگان کینٛہہ، یہِ چھُ غلط وتن لگان، غلط وتن لگان۔ کٲنٛسہِ گوٚو نہٕ وٕنیُک تام، مےٚ کوٚر میریج ہال بُک، مےٚ لٔگۍ 11 لچھ رۄپیہِ، تٔمِس گوٚو نہٕ بالکل احساس، مےٚ گرِ مکان اوس، مکان ترٛوو تٔتی، کوٚت دوریو؟ 11 لچھ رۄپیہِ، ؤری برونٛہہ چھُ بُکِنگ۔ استغفر اللہ، استغفر اللہ۔ پتہٕ چھُ اَمے ساتہٕ کانٛہہ مسجد خٲطرٕ، درسگاہس خٲطرٕ، یتیٖمس خٲطرٕ، یتیٖم ٹرسٹس خٲطرٕ رسیٖد بُک ہٮ۪تھ یِوان، حضرت دیٖتو کینٛہہ، حضرت دیٖتو کینٛہہ۔ اسے تنہٕ پٮ۪ٹھ تُہنٛدی گرٕ بٔرۍ، بہٕ چھا تُہنٛدی گرٕ بَرٕنۍ؟ یہِ چھا جواب؟ نہ، یہِ چھا جواب؟ اتہِ وٕچھُن پنُن کایناتُک رہبر جناب محمد عربی صلی اللہ علیہ وسلم، سخاوت کیٛاہ ٲسٕکھ؟ ہاں؟ سخاوت کیٛاہ ٲسٕکھ؟ رسول رحمتن نِش کانٛہہ یِوان، ٹاٹھہِ نبی، از حض چھُ اتھ جسمِ مبارکس پٮ۪ٹھ یہِ جامہ مبارک تۄہہِ بہتر باسان، یہِ چھُ سجان یا رسول اللہ۔ عمر فاروق آیس، ٹاٹھہِ نبی، تۄہہِ کیُتھ سجان یہِ جامہ مبارک؟ بس عمر، ژےٚ آیہِ پسند؟ اہن حض یا رسول اللہ، تُہنٛدِس جسمِ مبارکس جامہ مبارک لٲگِتھ یہِ کوٗتاہ سجان۔ سُہ اوس کرٛہُن، تتھ آسہٕ وۄزجہِ رٕکہٕ منٛز باگ۔ کیٛاہ آسہٕ؟ وۄزجہِ رٕکہٕ منٛز باگ۔ عمر فاروق رضی اللہ عنہ ترٛٲونس نظر، دوٚپنس، ٹاٹھہِ نبی، یہِ کوٗتاہ اصل تۄہہِ گژھان۔ رسول رحمت ٲسۍ مزاج شناس۔ اندر ژاے کمرس منٛز، تتہِ لوگُکھ پرٛون لباس۔ یہِ کوٚرُکھ ہدیس منٛز پیش حضرت عمر فاروقس۔ فرموس، لاگ، لٲگِو۔ بہٕ ترٛاوٕ ییٚتی، بہٕ وَنہٕ تۄہہِ دورِ نبوتُک واقعہ اکھ۔ تفسیر ابن کثیرن چھُ لیوٗکھمُت واقعہ، یہِ پٔرۍزیو سٲلِم نوجوان تُہۍ۔ اَکہِ دۄہ آو نفرا اکھ، ییٚمۍ سُنٛد ناو اوس ثعلبہ بن ابی حاطب۔ کیٛاہ اوس؟ ثعلبہ بن ابی حاطب اوس أمِس ناو۔ یہِ اوس غُربتن وولمُت، غُربتُک شِکار، ضروٗریات ٲسۍ نہٕ پوٗرٕ گژھان کینٛہہ۔ یہِ ثعلبہ ابن حاطب آو در دربارِ محمد رسول اللہ صلی اللہ علیہ وسلم، عرض کوٚرُن، ٹاٹھہِ نبی، ژٕ چھُکھ عظمت وول پیغمبر۔ یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ خٲطرٕ کٔرِو دعا کہِ مےٚ گژھِ ہے رۄبِ کائنات مالدٲری عطا کرُن، مےٚ گژھِ ہے یہِ غُربت کاسُن ذاتِ پاکہِ حضرتِ اللہ۔ یا رسول اللہ، اگر مےٚ رۄبِ کائناتن غُربت کٲس، ٹاٹھہِ نبی، تُہۍ وٕچھِو تہٕ مےٚ تام کیٛاہ یِیہِ۔ بہٕ کرٕ سٲلِم غریٖب آباد، بہٕ دِمہٕ تُہنٛدِ وتہِ منٛز، بہٕ دِمہٕ رۄبِ کائنات سٕنٛدِ وتہِ منٛز تیوٗتاہ۔ یا رسول اللہ، تۄہہِ گژھیو فخر آسُن۔ رسول رحمتن سمجھونس، دوٚپنس، اے ثعلبہ، مہٕ کر یہِ دعا، مہٕ کر یہِ گُزٲرِش، مہٕ کر پانس خٲطرٕ مالدٲری ہُنٛد دعا۔ دوٚپنس، ٹاٹھہِ نبی، کر حض وۄنۍ دعا۔ رسول کریمو فرموس بیٚیہِ یورٕ واپس، اے ثعلبہ، کم مال اگر چھی ژےٚ، سُہ چھی تمہِ زیادٕ مالہٕ کھۄتہٕ بہتر، یتھ پٮ۪ٹھ نہٕ ژٕ شُکر ہٮ۪ککھ کٔرِتھ کینٛہہ۔ یہِ چھُ آٹومیٹِکلی، یوٗتاہ مال یی نا زیادٕ، تیوٗتاہ چھُ کنجوٗسی تہِ بڑان۔ گژھ وٕچھزیو، یُس یہِ تَل کمسٕے پٮ۪ٹھ اوس نا پکان، تٔمِس چھُ خرٕچ کرُن گژھان سہل۔ کیازِ؟ تٔمۍ سٕنٛز ضروٗریات چھِ محدوٗد آسان۔ تٔمۍ سٕنٛز ضروٗریات چھُ، رسول رحمتو فرموو أکِس صحابیَس اَکہِ دۄہ، "او، خۄداے سٕنٛدِ وَتہِ منٛز ٲسۍ زَن گٔنٛزرٲیِتھ دِوان کینٛہہ، تیٚلہِ دِیی خۄدا ہیٚرِ تہِ گٔنٛزرٲیتھٕے۔ تیٚلہِ دِیی خۄدا ہیٚرِ تہِ گٔنٛزرٲیتھٕے۔" یہِ تہِ چھُ کھیٚشہِ چھکان اِنسان کَمہِ ساتہٕ؟ یہِ حض وٕچھزیو کٲشِرۍ کَمہِ ساتہٕ کھیٚشہِ چھکان۔ ژٕ آو نا اندر کانٛہہ بے حیٲیی ہٕنٛدِس عالمس منٛز، یہِ چھُ نژان آسان۔ رسول رحمتو فرمو، لعنت پیٚیِن تِمن مردن یِمو زنٮ۪ن ہُنٛد لباس لوگ۔ اور لعنت پیٚیِن تِمن زنٮ۪ن۔ یہِ چھُنہٕ میٲنۍ زبان کینٛہہ، یہِ چھُ لعنت کران دہانِ نبوت حضرت محمد عربی صلی اللہ علیہ وآلہ وسلم۔ تِمن لعن اللہ المتشبہین بالنساء۔ اللہ تعالیٰ کٔرِن تِمن مردن پٮ۪ٹھ لعنت یِمو زنٮ۪ن ہُنٛد لباس اختیار کوٚر۔ جامہٕ لٲگِتھ، استغفر اللہ۔ پتہٕ چھُ خاندار یِوان، یہِ کیٛاہ آسان چھکان؟ ہو، بٕے چھُسا وَنان کِنہٕ گژھان تہِ چھُ یی؟ استغفر اللہ۔ پٔرۍزیو کِتابَن منٛز یہِ کوٗتاہ غلط اُجرت چھُ۔ یہ پڑھ لینا آپ۔ سٹڈی چھُو تُہۍ میٲنۍ نوجوان کرٲنی۔ وٕنکٮ۪س چھُ سہل۔ کوٚر ریسرچ، وہاں یہی نکلے گا آپ کو، صاف نکلے گا۔ رۄبن دوٚپ، ییٚلہِ دولت ہوکُن گٔے، بہٕ دِمس نہٕ یوکُن یِنہٕ کینٛہہ۔ قارونس ییٚلہِ خۄدایہِ سٕنٛدِ وتہِ منٛز خرٕچ کرنس ونٛدٕ آو کینٛہہ، أمِس کٔر شیطانن دِلس پٮ۪ٹھ محنت۔ بخیلس چھُ شیطان سُنٛد تسلط آسان، کنجوسس چھُ شیطان سُنٛد تسلط آسان۔ أمِس چھُ مستقل آسان یڈ یا مےٚ گژھِ بیٛاکھٕے کھیٛاناوُن، مےٚ گژھِ نہٕ پیوٚن کھیٛاناوُن کینٛہہ۔ مستقل آسان أتھی فکرِ منٛز، کپٲرۍ مِلہِ کینٛہہ بہٕ دورٕ ہاو، کپٲرۍ مِلہِ کینٛہہ بہٕ دورٕ ہاو۔ یہِ چھُ تَمے ساتہٕ زِندٕ گژھان ییٚلہِ قارونن کینٛہہ خرٕچ کوٚر نہٕ۔ أمِس ترٛوو شیطانن تسلط ذہنس پٮ۪ٹھ، أمۍ کٔر خاتوٗن اکھ تیار۔ کیٛاہ کوٚرُن؟ خاتوٗن اکھ تیار۔ دوٚپنس، ژےٚ دِمے بہٕ لچھن منٛز رۄپیہِ، لیکن ژےٚ چھے کرٕنۍ میانہِ طرفہٕ کٲم اکھ۔ ییٚمہِ ساتہٕ موسیٰ نبینا علیہ الصلوۃ والسلام بنی اسرائیلس منٛز واز پرنہِ وتھِ، ژےٚ چھی منٛز مجلس منٛز کھڑا گژھُن، موسیٰ علیہ السلامس ونُن، اے موسیٰ، ژٕ کیٛاہ بیوٗٹھمُت لوٗکن واز پرنہِ؟ ژٕ آکھ نا نیٚبرٕ مےٚ سۭتۍ بدکٲری کٔرِتھ؟ لا تکونوا کالذین آذوا موسیٰ۔ اسہِ ونان ایمان والٮ۪ن پروردگار، یِنہٕ تِتھۍ بدذات بٔنِو، یِتھۍ بنے تِم اُمتی یِمو ستوو موسیٰ علیہ السلام۔ یِنہٕ نبی تِتھ کٔنۍ ستٲیِو، یِنہٕ رسول رحمت تِتھ کٔنۍ ستٲیِو۔ بلا تحقیق تِم تِم تہمتہٕ، تِم تِم بہتان، تِم تِم بدزبٲنی، تِم تِم لیٚکھہٕ پونٛسن ہٕنٛدِس بُنیادس پٮ۪ٹھ، رۄپین ہٕنٛدِس بُنیادس پٮ۪ٹھ۔ کٕم کٕم گٲلۍ أمۍ پونٛسن، کٕم کٕم کٔرِن تباہ أمۍ محبتن، برباد ژھٕنِن کٔرِتھ۔ ثعلبہ ابن ابی حاطب اوس بہٕ ونان، ثعلبہ ابن ابی حاطب آو رسول رحمتن نِش، ٹاٹھۍ نبی کر حض بہٕ دُعا۔ یہِ چھُ دٔچھِنۍ تہِ یِوان، یہِ چھُ کھووُرۍ تہِ یِوان۔ رسول رحمتن چھُ اِہِنٛدِس بارس منٛز پروردگار آگاہ کران، ثعلبہ مہٕ کر یہِ دُعا۔ ییٚلہِ نہٕ یہِ باز آو کینٛہہ، رسول رحمتو فرموس، اے ثعلبہ، ژٕ چھُکھ نا یژھان پننِس نبی سٕنٛدۍ پٲٹھۍ روزُن؟ کیٛاہ ووٚننس؟ اے ثعلبہ، ژٕ چھُکھ نا یژھان پننِس نبی سٕنٛدۍ پٲٹھۍ روزُن؟ کِتھ کٔنۍ حض یا رسول اللہ؟ فرمونس، اے ثعلبہ، اگر دعا کرِ محمد رسول اللہ صلی اللہ علیہ وسلم، قسم چھُم عظمت وٲلِس خدایہِ سُنٛد، یہِ تمام رویہِ زمین خزانہٕ پکن میانٮ۪ن قدمِ مبارکن پتہٕ پتہٕ سۄن بٔنِتھ۔ لیکن زانٛہہ تہِ کوٚر نہٕ پسند جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ گوٚو بیٚیہِ کھڑا، دوٚپُن، ٹاٹھۍ نبی صلی اللہ علیہ وسلم، نہ حض، مےٚ خٲطرٕ کٔرِو حض دُعا، مےٚ گژھِ پروردگارِ عالم مالٕچ فراوانی کرٕنۍ۔ پنٕنۍ دستِ مبارک تُلان در دربارِ حضرت اللہ جل شانہ، جناب محمد رسول اللہ صلی اللہ علیہ وسلم، رسول کریم کران دعا، اے میانہِ پروردگارا، ثعلبہ سٕنٛدِس مالس کر برکت۔ دعا کٔمۍ کوٚر؟ بڑٕ ؤنِو، دعا کٔمۍ کوٚر؟ عظمت وٲلۍ۔ اتہِ لگیٛا وۄنۍ پاے؟ ثعلبس چھُ ییٖتِس کالس گرس منٛز کٔژ تام ژھاوٕلۍ، اکھ کِنہٕ زٕ یا ترٛےٚ مٲنۍ تو، یُتُے چھُ گرس منٛز۔ فرماوان علماء، کینٛژنٕے رٮ۪تن منٛز کوٚر پروردگارن رسول رحمتن ہٕنٛدِس دعا سُہ پھل ظٲہِر، ثعلبس پیٚیہِ مدینہ طیبہٕچ بستی کم۔ یہِ ژوٚل مدینہ ترٛٲوِتھ۔ دوٚپُن، نہ، بہٕ روزٕ نہٕ وۄنۍ مدیٖنس منٛز۔ کیٛازِ؟ میانٮ۪ن ژھاولٮ۪ن چھُنہٕ مدینہ طیبہس منٛز وۄنۍ روزنہٕ خٲطرٕ جاے کینٛہہ، چرنہٕ خٲطرٕ جاے کینٛہہ، رچھنہٕ خٲطرٕ جاے کینٛہہ۔ ییٚلہِ یہِ دوٗریو دوٗر گوٚو، ییٚلہِ مالُک غلبہٕ گوٚو، ثعلبہ چھُنہٕ وۄنۍ مدینہ طیبہس منٛز نماز پران کہِ سوائے ظہر تہٕ عصر۔ لیکن نوجوانو، ییٚلہِ یہِ مدینہ طیبہ نٮ۪بر درٛاو، یوٗتاہ کوٚر رسول کریمن ہٕنٛدِس مالس پھل ظٲہِر، ذاتِ پاکہِ حضرت اللہ جل شانہ کہِ ثعلبس گٔے یہِ جاے تہِ سٮ۪ٹھاہ کم محسوٗس۔ ثعلبہ چھُ یہِ جاے ترٛٲیِتھ تہِ بیٚکِس جنگلس منٛز ژلان۔ وۄنۍ ژھٕنہِ أمۍ تمام نمازٕ نبی صٲبس پتہٕ ترٛٲیِتھ، یہِ چھُ جمعہ دۄہ دِوان مدینہ پاکس کُن نظرہ۔ مالن کوٚت واتنوو؟ تیٖژ دولت گژھِ نہٕ خۄدایس منٛگٕنۍ، یُس خۄدایی مٔشرایہِ۔ سُہ کیٛاہ دولت گٔے یَتھ منٛز نہٕ چایہِ دام تہِ نصیٖب گژھِ؟ وہ کون سی دولت ہے؟ یَتھ منٛز دولت آسہِ تالہِ پیٚٹھۍ، کھیوٚن چیوٚن آسہِ سیُن ہاکھ۔ از کیٛاہ؟ اَتہِ شُگر تہِ، اَتہِ پریشر تہِ، اَتہِ تھایرایڈ تہِ، اَتہِ سٲلِم۔ ہے حضرت، ژےٚ کھۄجہِ، چٲنِس ہوٹلس منٛز ہے کٕم کٕم کھٮ۪وان، اَتہِ ہے کٕم کٕم ڈِشز چھُ تیار گژھان، ژٕ کیٛاہ کھٮ۪وان؟ مےٚ نہ حظ بنان کِہیٖنۍ کھیوٚن، اگر نہٕ بہٕ سیُن کھٮ۪مہٕ، بہٕ روزٕ نہٕ زِندَے کینٛہہ۔ استغفر اللہ۔ خۄدایَس کیٛاہ گژھِ منٛگُن؟ پروردگارا، اللہم بارک لنا فیما رزقتنا۔ پروردگار، برکت کٔرۍزٮ۪م تَتھ رِزقَس یُس مےٚ عطا کوٚرُتھ، یُس مےٚ، بیٚیہِ تھٲیزِ شر ورٲے یہِ رِزق۔ شر ورٲے۔ برونٛہہ اگر ڈیتھ گٔے کٲنٛسہِ کم کھٮ۪نہٕ موٗجوٗب، وٕنکٮ۪س اگر ڈیتھُک سبب چھُ بنان، سُہ چھُ زیادٕ کھیوٚن۔ یا تہِ گوٚو ہارٹ اٹیک، یا تہِ گوٚو فیٹی لِور، لِورٕے گوٚو فیل، یا تہِ آیہِ تِژھ غذٲیی، یَتھ کِڈنی گٔے فیل، یا تہِ گٔے جسمس منٛز تِم دٲدۍ ظٲہِر۔ لاسٹَس دَپان، ژےٚ پَزِہی نہٕ یہِ کھیوٚن کینٛہہ۔ دولت کۭژاہ، یَتھ منٛز کم و بیش پننِس عیالَس سۭتۍ روزُن تہِ گژھِ۔ کۭتیٛاہ نٮ۪بر، ہاں؟ مٲلۍ موٗدِکھ، ماجہِ مَیَکھ۔ ییٚمۍ ماجہِ 9 رٮ۪تن، تعجب چھُ مےٚ، بہٕ چھُس رۄبَس یِتھ کٔنۍ کُلۍ گٔنٛڈِتھ منٛگان، پروردگارا، تَمہِ دولت نِش نجات، یُس نہٕ لاسٹَس مٲلۍ سٕنٛدِس جنازس منٛز تہِ دی شریٖک گژھنہٕ کینٛہہ۔ بہٕ دۄہراو، یہِ چھُ تَمے ساتہٕ زِندٕ گژھان، ییٚلہِ قارونن کینٛہہ خرٕچ کوٚر نہٕ۔ أمِس ترٛوو شیطانن تسلط ذہنس پٮ۪ٹھ، أمۍ کٔر خاتوٗن اکھ تیار۔ کیٛاہ کوٚرُن؟ خاتوٗن اکھ تیار۔ دوٚپنس، ژےٚ دِمے بہٕ لچھن منٛز رۄپیہِ، لیکن ژےٚ چھے کرٕنۍ میانہِ طرفہٕ کٲم اکھ۔ ییٚمہِ ساتہٕ موسیٰ نبینا علیہ الصلوۃ والسلام بنی اسرائیلس منٛز واز پرنہِ وتھِ، ژےٚ چھی منٛزٕ مجلس منٛز کھڑا گژھُن، موسیٰ علیہ السلامس ونُن، اے موسیٰ، ژٕ کیٛاہ بیوٗٹھمُت لوٗکن واز پرنہِ؟ ژٕ آکھ نا نیٚبرٕ مےٚ سۭتۍ بدکٲری کٔرِتھ؟ لا تکونوا کالذین آذوا موسیٰ۔ أسۍ ونان ایمان والٮ۪ن پروردگار، یِنہٕ تِتھۍ بدذات بٔنِو، یِتھۍ بنے تِم اُمتی، یِمو ستوو موسیٰ علیہ السلام، یِنہٕ نبی تِتھ کٔنۍ ستٲیِو، یِنہٕ رسول رحمت تِتھ کٔنۍ ستٲیِو۔ بلا تحقیق، تِم تِم تہمتہٕ، تِم تِم بہتان، تِم تِم بدزبٲنی، تِم تِم لیٚکہٕ پونٛسن ہٕنٛدِس بُنیادس پٮ۪ٹھ، رۄپین ہٕنٛدِس بُنیادس پٮ۪ٹھ، کٕم کٕم گٲلۍ أمۍ پونٛسن، کٕم کٕم کٔرِن تباہ أمۍ محبتن، برباد ژھٕنِن کٔرِتھ۔ ہاں، ثعلبہ ابن ابی حاطب اوس بہٕ ونان، ثعلبہ ابن ابی حاطب آو رسول رحمتن نِش، ٹاٹھۍ نبی، کر حظ بہٕ دُعا؟ یہِ چھُ دٔچھِنۍ تہِ یِوان، یہِ چھُ کھووُرۍ تہِ یِوان۔ رسول رحمتن چھُ أہنٛدِس بارس منٛز پروردگار آگاہ کران، ثعلبہ، مہٕ کر یہِ دُعا۔ ییٚلہِ نہٕ یہِ باز آو کینٛہہ، رسول رحمتو فرموس، اے ثعلبہ، ژٕ چھُکھ نا یژھان پننِس نبی سٕنٛدۍ پٲٹھۍ روزُن؟ کیٛاہ ووٚننس؟ اے ثعلبہ، ژٕ چھُکھ نا یژھان پننِس نبی سٕنٛدۍ پٲٹھۍ روزُن؟ کِتھ کٔنۍ حظ یا رسول اللہ؟ فرمونس، اے ثعلبہ، اگر دعا کرِ محمد رسول اللہ صلی اللہ علیہ وسلم، قسم چھُم عظمت وٲلِس خدایہِ سُنٛد، یہِ تمام رویہِ زمین خزانہٕ پکن میانٮ۪ن قدمِ مبارکن پتہٕ پتہٕ سۄن بٔنِتھ۔ لیکن زانٛہہ تہِ کوٚر نہٕ پسند جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ گوٚو بیٚیہِ کھڑا، دوٚپُن، ٹاٹھۍ نبی صلی اللہ علیہ وسلم، نہ حظ، مےٚ خٲطرٕ کٔرِو حظ دعا، مےٚ گژھِ پروردگارِ عالم مالٕچ فراوانی کرٕنۍ۔ پنٕنۍ دستِ مبارک تُلان در دربارِ حضرت اللہ جل شانہ، جناب محمد رسول اللہ صلی اللہ علیہ وسلم، رسول کریم کران دعا، اے میانہِ پروردگارا، ثعلبہ سٕنٛدِس مالس کر برکت۔ دعا کٔمۍ کوٚر؟ بڑٕ ؤنِو، دعا کٔمۍ کوٚر؟ عظمت وٲلۍ۔ اتہِ لگیٛا وۄنۍ پاے؟ ثعلبہ چھُ ییٖتِس کالس گرس منٛز کٔژ تام ژھاوٕلۍ، اکھ کِنہٕ زٕ یا ترٛےٚ مٲنۍ تو، یُتُے چھُ گرس منٛز۔ فرماوان علماء، کینٛژنٕے رٮ۪تن منٛز کوٚر پروردگارن رسول رحمتن ہٕنٛدِس دعا سُہ پھل ظٲہِر، ثعلبہس پیٚیہِ مدینہ طیبہٕچ بستی کم۔ یہِ ژوٚل مدینہ ترٛٲوِتھ۔ دوٚپُن، نہ، بہٕ روزٕ نہٕ وۄنۍ مدیٖنس منٛز۔ کیٛازِ؟ میٛانٮ۪ن ژھاولٮ۪ن چھُنہٕ مدیٖنہ طیبہس منٛز وۄنۍ روزنہٕ خٲطرٕ جاے کینٛہہ، چرنہٕ خٲطرٕ جاے کینٛہہ، رچھنہٕ خٲطرٕ جاے کینٛہہ۔ ییٚلہِ یہِ دوٗریو دوٗر گوٚو، ییٚلہِ مالُک غلبہٕ گوٚو، ثعلبہ چھُنہٕ وۄنۍ مدیٖنہ طیبہس منٛز نماز پران کہِ سوائے ظہر تہٕ عصر۔ لیکن نوجوانو، ییٚلہِ یہِ مدیٖنہ طیبہ نٮ۪بر درٛاو، یوٗتاہ کوٚر رسول کریٖمن ہٕنٛدِس مالس پھل ظٲہِر۔ ذاتِ پاکہِ حضرت اللہ جل شانہ کہِ ثعلبہس گٔے یہِ جاے تہِ سٮ۪ٹھاہ کم محسوٗس۔ ثعلبہ چھُ یہِ جاے ترٛٲیِتھ تہِ بیٚکِس جنگلس منٛز ژلان۔ وُژھٕنۍ أمۍ تمام نمازٕ نبی صٲبس پتہٕ ترٛٲیِتھ، یہِ چھُ جمعہ دۄہ دِوان مدیٖنہ پاکس کُن نظرہ۔ مالن کوٚت واتنوو؟ تیٖژ دولت گژھِ نہٕ خۄدایس منٛگٕنۍ یُس خۄدایی مٔشرایہِ۔ سُہ کیٛاہ دولت گٔے یتھ منٛز چایہِ دام تہِ نصیٖب گژھِ؟ وہ کون سی دولت ہے یتھ منٛز دولت آسہِ تالہِ پیٚٹھۍ، کھیوٚن چیوٚن آسہِ سیُن ہاکھ؟ از کیٛاہ؟ اتہِ شُگر تہِ، اتہِ پریشر تہِ، اتہِ تھایرایڈ تہِ، اتہِ سالِم۔ ہے حضرت، ژےٚ کھۄجہِ چٲنِس ہوٹلس منٛز ہے کٕم کٕم کھٮ۪وان، اتہِ ہے کٕم کٕم ڈِشز چھُ تیار گژھان، ژٕ کیٛاہ کھٮ۪وان؟ مےٚ نہ حظ بنان کِہیٖنۍ کھیوٚن، اگر نہٕ بہٕ سیُن کھٮ۪مہٕ، بہٕ روزٕ نہٕ زِندَے کینٛہہ۔ استغفر اللہ، خۄدایَس کیٛاہ گژھِ منٛگُن؟ پروردگارا، اللہم بارک لنا فیما رزقتنا۔ پروردگار، برکت کٔرۍزٮ۪م تَتھ رِزقَس یُس مےٚ عطا کوٚرُتھ، یُس مےٚ، بیٚیہِ تھٲیزِ شرٕ ورٲے یہِ رِزق۔ شرٕ ورٲے۔ برونٛہہ اگر ڈیتھ گٔے کٲنٛسہِ کم کھٮ۪نہٕ موٗجوٗب، وٕنکٮ۪س اگر ڈیتھُک سبب چھُ بنان، سُہ چھُ زیادٕ کھیوٚن۔ یا تہِ گوٚو ہارٹ اٹیک، یا تہِ گوٚو فیٹی لِور، لِورٕے گوٚو فیل، یا تہِ آیہِ تِژھ غذٲییات، کِڈنی گٔے فیل، یا تہِ گٔے جسمس منٛز تِم دٲدۍ ظٲہِر۔ لاسٹس دانو، ژےٚ پزی نہٕ یہِ کھیوٚن کینٛہہ۔ دولت کۭژاہ، یتھ منٛز کم و بیش پننِس عیالس سۭتۍ روزُن تہِ گژھِ۔ کۭتیاہ نٮ۪بر، ہاں؟ مٲلۍ موٗدِکھ، ماجہِ مَیَکھ۔ ییٚمۍ ماجہِ 9 رٮ۪تن، تعجب چھُ مےٚ، بہٕ چھُس رۄبس یِتھ کٔنۍ کُل گٔنڈِتھ منٛگان، پروردگارا، تَمہِ دولت نِش نجات، یُس نہٕ لاسٹس مٲلۍ سٕنٛدِس جنازس منٛز تہِ دی شریٖک گژھنہٕ کینٛہہ۔ کۭتیاہ گٔے یورٕ؟ کٔشیٖرِ وٕچھ تِم واقعہ۔ حضرتس کوٚرُکھ فون، حضرت وَلہٕ حظ مول گُزرے۔ دوٚپنس، وۄنۍ کُس کرِ ییٖتیٛاہ پونٛسہٕ خرٕچ، پٔرِوس بہٕ جنازٕ، بہٕ یِمہٕ نہٕ وۄنۍ کینٛہہ۔ افسوس اَسہِ یہِ دولت۔ یِہوٚے بد دُعا وٕچھ رسوٗلِ پاکو۔ رسوٗلِ رحمتن ترٛٲو جمعہ کِس موقعس پٮ۪ٹھ، امام صٲبس گژھِ نظر آسٕنۍ، مےٚ ما کانٛہہ مُقتدی ییٚمِس واریاہ کال گوٚو، سُہ چھُنہٕ یِوان کینٛہہ۔ رسوٗلِ رحمتن اوس یہِ عادت مُبارکہ۔ نبی محترم ٲسۍ نمازِ پتہٕ فوراً پھیران مُقتدیَن کُن، پتہٕ ٲسۍ نظر دِوان، پتہٕ ٲسۍ صحابن ونان، "فلٲنۍ صحابی کتہِ، تٔمِس ما تکلیف؟ فلٲنۍ صحابی کتہِ، تٔمِس ما تکلیف یا رسول اللہ؟" أکِس صحابیَس متعلق آو فرماونہٕ، ٹاٹھہِ نبی، سُہ نہٕ حظ مسجد بہران یِنسٕے۔ کیازِ؟ ٹاٹھہِ نبی، آیت گٔے نٲزِل، پنٕنۍ آواز کٔرۍزیو نہٕ نبی صٲبنیو آوازو نِش بُلند، اَمہِ سۭتۍ دزنو تٕہٕنٛدۍ اعمالٕے، اَمہِ سۭتۍ دزنو تٕہٕنٛدۍ۔ ابو بکر صدیق تُلُن سۭتۍ، فاروق اعظم تُلُن سۭتۍ، دوٚپنَس، "فاروق، وَلہٕ گَرٕ گژھو۔" کیازِ؟ خبر ہٮ۪موس ٹھیٖک تہِ چھا؟ خبر ہٮ۪موس ٹھیٖک تہِ چھا؟ دستک دِژ، آفتاب نبوت کھوٚتُس گَرَس۔ دستک دِژ رسول رحمتو، اے صحابی، نماز کیازِ چھُکھ نہٕ یِوان؟ ژٕ کتہِ؟ یا رسول اللہ، آیت گٔے نا نٲزِل، مےٚ حظ چھُ ہوٚٹ بوٚڑ، بہٕ نہ حظ چھُس نہٕ بہرٲنی مسجد پاکس یِنس۔ بہٕ چھُس یا رسول اللہ گُمان کران، یہِ مےٚ زندگی ہُنٛد سرمایہِ چھُ، یہِ گژھٮ۪م نہٕ دزُن کینٛہہ، یہِ گژھٮ۪م نہٕ دزُن۔ رسول رحمتو یِتھے کٔنۍ ییٚلہِ ثعلبہ جمعہ دۄہ نظر ترٲوٕکھ، جمعہ دۄہ نظرِ رسالت ترٲوٕکھ، اندازہ لگووُکھ، ٲخرس کوٚرُکھ اعلان، او میانیو صحابو، ثعلبہ کوٚت گوٚمُت؟ ٹاٹھہِ نبی، تٔمِس حظ بڑے تُہنٛدِ دُعا سۭتۍ تیوٗتاہ مال، سُہ نہ حظ چھُے نہٕ وۄنۍ ہٮ۪کان جمعہس تہِ یور یِتھ کینٛہہ۔ رسول رحمتن ژٔج بڑِ کرٛیکھ نیٖرِتھ، "ویحک ثعلبہ، ہاے ثعلبہ گوٚو برباد۔" کُس گوٚو؟ ہاے ثعلبہ گوٚو برباد، ییٚمِس نہٕ دولتن نماز دِژ پرنہٕ کینٛہہ۔ رۄبن دپو، رجال اللہ گٔے تِم، رجال اللہ تلہیہم تجارۃ ولا بیع عن ذکر اللہ و اقام الصلاۃ و ایتاء الزکاۃ یخافون یوما تتقلب فیہ القلوب والابصار۔ اگر خداے سٕنٛدۍ مرد آسنو وٕچھِنۍ، اگر کم آسنو وٕچھِنۍ؟ خۄداے سٕنٛدۍ مرد آسنو وٕچھِنۍ، تِم گٔے تِم یِمن اربہٕ بٔدۍ دولت چھِ، کھربہٕ بٔدۍ دولت چھُ، ملین چھُ، ٹریلین چھُ، لیکن ان کی نماز کبھی نہیں چھوٹتی ہے۔ ان کی نماز۔ اکھ مالدارا ووٚن مےٚ پنٕنۍ پیٖرو مُرشِدن، دوٚپُن، أکِس مالدارس سمجھا، ییٚمِس ملینن منٛز دولت ٲس، لیکن تٔمِس صاحبس چھُنہٕ واریاہ کالہٕ پٮ۪ٹھ اوابیٖن چہِ 20 رکٲژ چھُٹیمژٕ کینٛہہ۔ اگرے زیادَے پرو اوابیٖن، پتہٕ کۭژاہ پٔرِو تُہۍ؟ نہ حظ، کۭژاہ پٔرِو؟ شےٚ۔ گۄڈٕنیتھ چھُنہٕ اَسہِ جمعہ دۄہ سُنت نصیٖب گژھان، اوابیٖنٕچ گٔیے دوٗر کَتھ۔ وٕنکیٚس ییٚلہِ نوجوانس وَنو، "ژٕ کیٛازِ ژوٚلُکھ؟ ژےٚ کیٛازِ ترٛووُتھ یہِ؟" دوٚپُن، "یہِ چھُ سُنت، فرض چھُنہٕ۔" دیکھو آپ، کنٹریوں میں ماحول بنا ہوا ہے اپنے تجارت کی غرض سے اور اپنے بزنس کی غرض سے، اپنے مفاد کی غرض سے، اپنی ذات کی غرض سے سنتوں کو چھوڑتے ہیں۔ کیوں؟ ان سے جب کہا جاتا ہے، ان کی طرف سے یہی جواب ہوتا ہے، "یہِ چھُ سُنت، فرض چھُنہٕ کینٛہہ۔" بہٕ دَپَس، ٹاٹھٮ۪ن نوجوان، دھوکہٕ چھُنَے شیطانن دیُتمُت۔ ژٕ وَن، حضرت عائشہ صدیقہ، نبی محترم اوس مستقل زٕ رکٲژ نماز، ژور رکٲژ نماز قضا کران پوٗرٕ زندگی۔ حضرت عائشہ ونان بخاری شریفس منٛز، "حتى قبضه الله تعالى"، یوٚتانۍ پروردگارن تِہُنٛد جانِ عزیز قبض کوٚر، یوٚتانۍ پروردگارن تِہُنٛد جانِ عزیز۔ ٹاٹھۍ نبی، یہِ کیٛاہ نماز؟ یا رسول اللہ، بہٕ وَنَے زُو، تُہۍ چھِو بڑٕ اہتمام سان یہِ نماز پران، تۄہہِ نَے زندگی منٛز کانٛہہ نمازٕے چھُٹیمٕژ، تُہۍ کیٛازِ پران یہِ؟ فرمونس، عائشہ، زندگی منٛز چھوٗٹے اَکہِ دۄہ بُل چوٗکِس منٛز ظہرٕچ سُنت، یوٚتانۍ بہٕ ییٚمہِ دُنیا نیرٕ، توٚتانۍ کرس قضا۔ توٚتانۍ کرس قضا۔ رۄب کیٛاہ وَنان؟ ہو، ثعلبہ آو، رسول رحمتو فرمو، برباد گوٚو۔ ویحک ثعلبہ، ویحک ثعلبہ۔ بہرحال رسول رحمتن پیٚیہِ اَکہِ دۄہ زکاتٕچ ضروٗرت، مالٕچ ضروٗرت۔ اعلان کوٚر جناب محمد رسول اللہ صلی اللہ علیہ وسلم، او میانیو صحابو، قبیلہ جہینہ تہٕ قبیلہ بنو سلیمٕکۍ زٕ نفر أنۍ بُلٲیِتھ رسول کریمن۔ فرمونکھ رسول تاجدار صلی اللہ علیہ وسلم، او میانیو قاصدو، تُہۍ وٲتِو ثعلبس نِش، تٔمِس دٔپِو پننہِ مالُک 2.5% کر رۄب سٕنٛدِس دربارس منٛز عطا۔ یُتھُے یِم زٕ صاحب وٲتۍ حضرت ثعلبہ سٕنٛدِس دربارس منٛز، یِمو دوٚپہس، رسول کریم چھی 2.5% منٛگان، رۄب سُنٛد حصہٕ منٛگان۔ أمِس ژٔج بڑِ کرٛیک نیٖرِتھ، دوٚپُن، یہِ گوٚو ظُلُم، یہِ چھُ رۄبِ کایناتن ٹیکس تھوٚومُت، بٕے لوٚگ سا خۄدایس اَتھِ۔ دعا کٔمۍ کوٚرمُت؟ پنُن چھُسا؟ دعا کٔمۍ کوٚرنس؟ رسول نازنیٖنن۔ دولت چھا کٲنٛسہِ گرِچ؟ ہو کَنٛدیو کوٚرُتھ میونُے میونُے، کینٛژھا دِتو تِہنٛزے وَتے، ژٕنو کٲنٛسہِ ہُنٛد کانٛہہ نو چونُے، ہازوو پایَس پیٚتو، ہتا نوجوانو یہِ دولت کۭژاہ ساتھ دِیَس۔ ییٚلہِ اِنسان سانہٕ تختس پٮ۪ٹھ پٮ۪وان چھُ، میانیو نوجوانو، کٲنٛسہِ چھُنہٕ رۄپین ہٕنٛدِس نٔٹِس منٛز سرٛان دِوان کینٛہہ، سۄنہٕ سٕنٛدِس تختس پٮ۪ٹھ سرٛان دِوان کینٛہہ۔ یہِ دولتا چھُ گرے کران جواب، کٲنٛسہِ پوٚک نہٕ توبوٗدس نکھ دِتھ مکان کینٛہہ، کٲنٛسہِ پوٚک نہٕ توبوٗدس نکھ دِتھ زٔمیٖن کینٛہہ۔ ہتا مرلس پٮ۪ٹھ چھُ مےٚ تِمن تِمن رِشتن لوٚر پار کوٚرمُت، تِمن تِمن بٲے رِشتن وۄتھوار کوٚرمُت۔ ہتا ٹاٹھو، ییٚلہِ اِنسان نیران، أکۍ بادشاہن دوٚپ، ییٚلہِ بہٕ مرو، میون اَتھٕ تھٲیزیو یَلَے۔ دوٚپہس، اَتھ منٛز کیٛاہ وجہ؟ دوٚپنس، مشرقس تہٕ مغربس پٮ۪ٹھ ٲسٕم حکوٗمت، لیکن ییٚلہِ دُنیا درٛاس، اَتھٕ اوسُم خٲلی۔ اَتھٕ اوسُم۔ ییٚلہِ ثعلبن پتہ لٔج، دوٚپُن، ہو، یہِ چھا رۄبن ٹیکس تھوٚومُت؟ وٕنکٮ۪س دِمو نہٕ بہٕ کِہیٖنۍ، نیرٕ، یِیِو اورَے۔ یِم زٕ نفر گٔے بیٚکِس قبیٖلس نِش، اورٕ آے۔ پتہٕ ووٚنُکھ ثعلبس، دوٚپنس، تُہۍ گٔژھِو نبی محترمس نِش، تٔمِس دٔپِو، ثعلبہ چھُے دپان، بہٕ کرٕ دِنہٕ کِس بارس منٛز مشورٕ۔ استغفر اللہ، کس ونان؟ بہٕ کرٕ دِنہٕ کِس بارس منٛز۔ یِم صاحب زٕ چھُ دربارِ نبویس منٛز وُنہِ اژنَے۔ رسول کریمو فرمو، یورے تُہۍ نا ؤنۍزیو نہٕ کِہیٖنۍ۔ ہتا بربادا کوٚر پروردگارن ثعلبہ، بربادا کوٚر ربِ کایناتن ثعلبہ۔ تُہۍ ما ؤنِو کِہیٖنۍ، مےٚ لٔج برونٛٹھٕے پَے۔ مےٚ ووٚن پروردگارن برونٛٹھٕے، ثعلبن کوٚر انکار، ثعلبن کوٚر انکار۔ ربِ کایناتن سوز جبرائیل، ٹاٹھہِ نبی سورہ توبٕچ آیت گٔے نٲزِل، وَمِنْهُمْ مَنْ عَاهَدَ اللَّهَ لَئِنْ آتَانَا مِنْ فَضْلِهِ لَنَصَّدَّقَنَّ وَلَنَكُونَنَّ مِنَ الصَّالِحِينَ۔ ٹاٹھہِ نبی، چانیو اُمتیو منٛز چھِنا تِتھۍ تہِ کینٛہہ یِمو وعدٕ کوٚر تَمہِ ساتہٕ پروردگارس سۭتۍ، ییٚمہِ ساتہٕ تِم غُربت کِس عالمس منٛز ٲسۍ، ییٚلہِ دعا کوٚرنکھ رسولِ کائنات صلی اللہ علیہ وسلمو، اگر اَسہِ رۄبِ کائناتن مال دٲری کٔر عطا، لنصدقن، أسۍ کرو واریاہ صدقہٕ، ولنکونن من الصالحین، أسۍ بنو نیک صالح لوٗکو منٛز۔ ہتا ٹاٹھیو رۄب دپان، فأعقبهم نفاقا في قلوبهم إلى يوم يلقونه بما أخلفوا الله ما وعدوه وبما كانوا يكذبون۔ رۄب دپان، یُس یہِ یِمو اپُز وعدٕ کوٚر پروردگارس سۭتۍ، امہِ بدلہٕ بٔرۍ پروردگارن اِہِنٛدِ دِل منافقت سۭتۍ۔ کٔمہِ سۭتۍ؟ یہِ بنیٛاو منافق۔ پتہٕ آیاو یہِ۔ وَل سا یارا۔ پتہٕ آیاو یہِ۔ دوٚپُن، ٹاٹھۍ نبی رٔٹِو۔ حضوٗرن فرمونس، عرشِ عظیٖم پٮ۪ٹھ کوٚر رۄبن منع، أمۍ سُنٛد یہِ موٚکُر مال رٔٹۍ زِ نہٕ کینٛہہ۔ پتہٕ دِوان اِنسان، وۄنۍ حض دِمہٕ ہا بہٕ خۄداے سٕنٛدے وَتہِ، وۄنۍ حض دِمہٕ ہاو خۄداے سٕنٛدے وَتہِ، لیکن تاوَن آسان وجوٗدس پیوٚمُت، نار آسان لوٚگمُت تیٖتِس کال۔ یوٚتام پوٚز پَزِ توٚتام عالم دَزِ، توٚتام آسان خبر کیٛاہ گوٚمُت۔ نوجوانو، بیٚیہِ پَکناو برٛونٛہہ کُن، وعدٕ کٔرِو پروردگارس سۭتۍ۔ یَس یُتُے سُہ دی تیُتُے۔ ضروٗری چھُنہٕ سٲلِم، ولا تبسطها كل البسط، سٲلِم چھِنہٕ دیُن۔ اَسہِ موٚنگ رۄبن کم۔ اَسہِ موٚنگ رۄبن، رۄبن دوٚپ، تیوٗتاہ تہِ دیٖزیو نہٕ تُہۍ، تیوٗتاہ ایٖماندار چھِو نہٕ تُہۍ کینٛہہ، تیوٗتاہ تہِ دیٖزیو نہٕ کینٛہہ، عیال بیٚیو بیٚچھنَس۔ نہ، لیکن خیال تہِ تھٲیزیو، اگر پانہٕ ستہِ سِنۍ کھیٚیِو، تس غریٖبس تہِ دیٖزیو نظر، ییٚمِس نہٕ کِہیٖنۍ آسہِ، ییٚمِس نہٕ۔ زندگی ہُنٛد واقعہ، اللہ کی قسم، اکھ خاتوٗن آیہِ اَکہِ دۄہ، بہٕ گوٚوُس یوٗں ہی، فرمون تور، کوٚرنس أکۍ صاحبن مدد، دوٚپُن، اگر نہٕ أمۍ صاحبن دِژیاو، واللہ العظیٖم اوس نہٕ عیٖز دۄہ تِلہٕ بٲتل تہِ کینٛہہ۔ ٹاٹھیو، اگر مالدارن غریٖبن ہٕنٛز آہ لٔج، اللہ تعالیٰ بچٲیِن، اللہ تعالیٰ بچٲیِن۔ سُہ مہٕ لٔگۍ نہٕ یتھ کٔشیٖرِ۔ بہٕ چھُس خۄدایس منٛگان، اللہ تعالیٰ کٔرِن مالدارن بنٲیِن سخی، مالدارن بنٲیِن پروردگار سخی اور تنگ دستن کٔرِن یٲری۔ اللہ تعالیٰ کٔرِنو تۄہہِ تہِ یٲری۔ واریاہو حضراتو چھُ دعا خٲطرٕ ووٚنمُت، مےٚ ٲسۍ پنٕنۍ عزیٖز محترم امیٖن صٲب، تِمو چھُ دعا خٲطرٕ ووٚنمُت، اللہ تعالیٰ کٔرِن تِہِنٛدۍ مسٲیِل حل۔ اور مےٚ چھُ بیٛاکھ صٲحِب، بہٕ اوسُس تۄہہِ تام وَنان، مومِن صٲب چھُ مےٚ بیمار، واریاہ نوجوان، اللہ تعالیٰ ہَس مٔنٛگِو، تٔمِس چھُ پگاہ ٹیسٹ کرنہِ گژھُن، پیٹ سکین چھُس پگاہ بیٚیہِ، آز کٔرۍزیوس دعا، سٲلِم فی سبیل اللہ۔ تۄہے ہیوٗ نوجوان، ییٚتی تہِ اوس، مےٚ چھُ پوٗرٕ یاد، یہِ کیٛاہ، یَپٲرۍ ٲس مےٚ نظر پٮ۪وان، یہِ زاہد صٲب چھُ مےٚ پَنُن، اَتھ جایہِ ٲس مےٚ نظر پٮ۪وان، أتی اوس سُہ مومِن آسان، تھلہِ تھلہِ مےٚ وٕچھان۔ قسم خۄداے سُنٛد، ییٚلہِ بہٕ وٕنکٮ۪س تَس کُن نظر چھُس ترٛاوان، مےٚ چھُ پنٛنہِ زندگی ہُنٛد وجوٗدٕے مٔشِتھ گژھان۔ بہٕ دَپان، پروردگارا، یَتھ کیٛاہ گوٚمُت یہِ؟ یَتھ کُس تاوَن پیوٚمُت، یَتھ زندگی چھُ نار لوٚگمُت أمِس۔ وۄنۍ کٔرِوس دُعا۔ اللہ تعالیٰ ہَس نزدیٖک چھُنہٕ کٕہٕنۍ تہِ بٮ۪مٲرۍ لا علاج۔ واریاہ چھِ یور تہِ یِوان، تِم چھِ کہِ ییٚتی مجلِس منٛز، اَڑٮ۪ن کُن چھِ مےٚ نظر پٮ۪وان۔ اَکھ صاحب چھِ مےٚ ییٚتہِ بِہِتھ، تٔمِس چھِ کہِ یہِ سایڈٕے ژٔٹِتھ، یہِ سایڈ چھُ سٲلِم ژٔٹِتھ۔ یِمن ٲسۍزیو دِل کھول کے دُعا کران، دِل بیٚیہِ ٲسۍزیو خۄدایَس منٛگان، پروردگارا، اَسہِ کٔرۍزِ رٲچھ تہٕ حفاظت، اَسہِ بچٲیزٮ۪ن عمرِ زانٛہہ، أسۍ چھِ سٮ۪ٹھاہ کمزور، اَسہِ چھُ کلہٕ دادِ سۭتۍ چکر یِوان۔ یا اللہ، یِمن نوجوانن کر رٲچھ، حفاظت کرُکھ۔ پروردگارا، ہر کانٛہہ نوجوان تھاوُن تمام دادیو نِش محفوٗظ، تِہنٛدے پاسہٕ تھاو مےٚ گُناہ گارس تہِ محفوٗظ۔ یِم بیمار، اَسہِ چھُ مُشتاق صٲبس برادر بٮ۪مار، اللہ تعالیٰ ہن کٔرنس، پٔتمہِ جمعہ کوٚرُس تۄہہِ دُعا، دستگیٖری کٔرنس رۄبن، نٮ۪بر کوٚڑُکھ تَمے ساتہٕ ICU منٛز۔ آز کٔرِوس بیٚیہِ دُعا، خۄدا تھٲینس وۄنۍ پوٗرٕ زندگی صحت و سلامت، پوٗرٕ زندگی صحت و سلامت۔ یِم تہِ یتھ مجلس منٛز بیمار، پروردگارا، شفایہِ کاملہ، عاجلہ، دائمہ، مستمرہ کرُکھ نصیب۔ واریاہو چھُ دُعایہِ حاجتہٕ خٲطرٕ ووٚنمُت، اللہ تبارک و تعالیٰ کٔرِن تِہِنٛدۍ حاجات روا، سٲنۍ حاجات روا۔ وآخر دعوانا أن الحمد لله رب العالمين۔ یہِ چھُ یِمن دوران مسجد چھُنہ پنُن مولوی صٲب، یہِ آسہِ نیٚبرٕ کَنہِ۔ یہِ حض چھُ۔